کھن کران ہو کران یپر چھکن یپر چھکن سون مال چھ زیادہ بسمان سوج اہن حظ اہن حظ اسہ چھ سو دپان چھ نہ کان کس التش کران رب سند عظمت قسم چھ اس تمے التش کران اس ترش کاتر نہ چھ منو چھ سیمن مستراتن صبح پہ وان گسن کن چھ چھ کن نل کس یوان پتہ تم بالٹن والٹن گسن ٹینکی پہ تر زمین تم ٹینکی تراون تمن تن نہ چھ یوان اڈن اڈن چھ یوان اڈن چھ یوان کین خاص کر بہ ون پنہ محل اس نو آب وچن کہین تو اہس مسجد شریف لائنس مسجد شریف ٹیوب ویلک آب تک حس کالہ پگہ صبح پہ تم باتھ روم صاف کریں تک حس زبردست پلیٹی کھسان تو ام کن اچھے زبردست پریشان تو اس تہندی وساطت گزارش کران تہ جناب دل اہس گھس ات مز کی رلیف تھوڑا بہت مدد مل تو یہ تریش دم گھس اس بل مے چھو تۄہہ ہمیشہ ووٚنمُت یُس تہِ مےٚ نِش آو تۄہہِ یا ییٚمِس سۭتۍ رٲبطہٕ روٗد یا ییٚمِس سۭتۍ کُنہِ زٕ ساس شُراہ پٮ۪ٹھ زٕ ساس سَداہ پٮ۪ٹھ ییٚمہِ ساتہٕ اَسہِ ایٚکٹِوِٹی لٔج کَرٕنۍ مےٚ چھُو تۄہہِ تَمہِ ساتہٕ تہِ ووٚنمُت سیاست روٗزِن یا نہٕ روٗزِن مےٚ چھُو تۄہہِ ووٚنمُت تَمہِ ساتہٕ تۄہہِ ہسا اگر میٛانہِ ذٔریعہٕ میٛانہِ وَسادتہٕ اگر تۄہہِ کانٛہہ تہِ مَدد میلہِ چاہے سُہ میانہِ ٹیلی فون سۭتۍ میلہِ چاہے سُہ میانہِ سۭتۍ میانہِ گژھنہٕ سۭتۍ یا کٲنٛسہِ اَفسَرَس نِش سۭتۍ گژھنہٕ سۭتۍ تَمہِ خٲطرٕ ہسا چھُو تُہۍ ویلکَم کُنہِ تہِ ساتہٕ ہیٚکِو تُہۍ مےٚ نِش یِتھ یَتھ گٔے وۄنۍ یُس زَن سیٲسی منظر چھُ تۄہہِ چھُو سَمجھُن یہِ بَڑٕ ضروٗری سارنٕے اگر نَے تُہۍ سَمجھِو تُہٕنٛدۍ گَرِکۍ سَمجھن نہٕ کینٛہہ تُہُنٛد یار دوس سَمجھِ نہٕ کینٛہہ تُہُنٛد یُس زَن ییٚتٮ۪تھ تُہۍ کٲم کَران چھُو یُس تۄہہِ دوس آسوٕ تَتہِ یا کٔلیٖگ آسوٕ تٔمِس تہِ تَرِ نہٕ فِکرِ کینٛہہ تۄہہِ چھُو یہِ ییٚتٮ۪تھ چھِ أسۍ پانہٕ ؤنۍ وٕنکٮ۪ن ؤرکَر بِہِتھ پانہٕ ؤنۍ چھِ أسۍ کَتھ کَران اَتھ کٔرِو تُہۍ پنٛنہِ جایہِ نظر کہِ یہِ ہَسا چھُ اَسہِ کَلاس اَکھ یہِ چھُ اَسہِ لیسَن اَکھ ییٚتٮ۪تھ زَن اَسہِ زٕ چیٖز ہیٚچھِنۍ چھِ مےٚ تہِ چھُ تۄہہِ نِش ہیٚچھِنۍ کینٛہہ چیٖز مگر تۄہہِ تہِ چھُو اگر مےٚ کانٛہہ چیٖز پَتہ چھُ اَمیُک گژھِوٕ تۄہہِ نالیج آسٕنۍ اَمیُک گژھِوٕ تۄہہِ تربیت آسٕنۍ یُس زَن تُہۍ برونٛہہ کُنہِ کَتھ واتنٲیِو گۄڈنٮ۪تھٕے چھُ یُس زَن حلقَے اِنتِخاب چاڈورا یَتھ منٛز پۄہر یِوان چھُ پۄہر چھُ پَتہٕ یِوان حلقَے اِنتِخاب ژوٹنہٕ گۄڈنٮ۪تھ چھُ اَسہِ یِوان ہمساے مطلب میٛانہِ حِساب چھُ ییٚتہِ پٮ۪ٹھ ہیٚکہِ گژھان پایدَل گٔژھِتھ میون گَرٕ سایکلَس پٮ۪ٹھ تہِ گژھان چھُ مگر ییٚمہِ ساتہٕ بہٕ آس ییٚمہِ ساتہٕ مےٚ وٕچھ یِمَن لُکَن ہِنٛز حالت یِم زَن ییٚتہِ روزان چھِ ییٚمہِ ساتہٕ مےٚ وٕچھ کٕمَن